میانہِ رۄبا، از کرکھ نا دٲدۍ لدن دادٮ۪ن شفا۔ از کرکھ نا مرض دارن مرضن شفا۔ از حض چھِ لاعلاج بیمارِ آمژٕ میانہِ خدایا۔ تِمن لاعلاج بیماریو نِش دِ نجات۔ اے میانہِ خدایا، کۭتیاہ تِم جوان یِم بیمار پریشان میانہِ خدایا، تِمن میانٮ۪ن باین ہٕنٛز پریشٲنی کر دوٗر۔ اے میانہِ خدایا، از کرکھ نا سانٮ۪ن حالن پٮ۪ٹھ رحم۔ خدایا، از کرکھ نا کورِ مالٮ۪ن پردٕ پوش۔ از کرکھ نا عیال بارن یٲری۔ از کرکھ نا تنگ دستن وسعت دس۔ از کرکھ نا سانٮ۪ن غمن دادٮ۪ن رخصت۔ ربا، یِنہٕ وول ماہِ رمضانُن مٔے وسیلہٕ، امہِ کِس رحمتس حض کٔرۍزِ اُمیدوار، امہِ کِس فیض و برکتس حض کٔرۍزِ اُمیدوار۔ أسۍ حض کٔرۍزِ سانٮ۪ن گۄنہن مغفرت۔ ربا، أسۍ حض چھِ ظُلمس منٛز ہٮ۪نہٕ آمٕتۍ۔ خدایا، اَسہِ کر ییٚمہِ ظُلمہٕ منٛز آزاد۔ ربا، مُلکہِ کشمیر کرُن آزاد، فلسطین کرُن۔ نو میٲنۍ بٲے حض چھِ بے روزگار۔ ربا، یِمن دِ رُت روزگار، یِمن کر حلال روزی عطا۔ خدا، یُس یتھ غمس منٛز ہٮ۪نہٕ آمُت، سُہ کرُن تمہِ غمہٕ منٛز آزاد۔ یِم کورِ مٲلۍ، تِمن کر سورِ سامان عطا۔ یِم پریشان، تِہنٛز پریشٲنی کر دوٗر۔ ربا، یِم ہسپتالن منٛز بیمار، میانہِ خدایہِ، تِمن کر شفا۔